اسلام علیکم ناظرین، مےٚ چھُ امید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اصل پٲٹھۍ۔ یتھ ویٖڈیوس منٛز کرو أسۍ أکِس وایرل ویٖڈیو کلپہِ متعلق کتھ، یُس زن وٕنکیٚس سوشل میٖڈیاہس پٮ۪ٹھ واریاہ زیادٕ وایرل چھُ۔ تُہۍ وٕچھِو اتھ منٛز کیاہ چھِ یہِ لڑکی ونان یُس زن سرینگرٕ چھِ روزان۔ گۄڈٕ ترٲیِو تُہۍ یتھ ویٖڈیو کلپہِ پٮ۪ٹھ نظر، تمہِ پتہٕ کرو أسۍ اتھ پٮ۪ٹھ مزید کتھ۔ اسلام علیکم، مےٚ چھُ ناو سفیٖنہ خالق، مٲلِس چھُم ناو عبدل خالق گنایی، ماجہِ چھُم ناو زمرو دبانو۔ بہٕ چھَس روزان میکُن پلوان چک پورا، یتھ ڈسٹرک چھُ یِوان سرینگر۔ بہٕ چھَس درامٕژ گرِ 14 جولاے ژٔلِتھ۔ تٔمِس لڑکس چھُ ناو محمد اشرف ڈار، سُہ تہِ چھُ روزان تٔتھی مِرگُنڈے۔ بہٕ درٛایس تٔمِس سۭتۍ ژٔلِتھ پَنٕنہِ مرضی پٮ۪ٹھ، نہ کہِ تٔمۍ سٕنٛز مرضی پٮ۪ٹھ۔ تتھ چھِ کینٛہہ وجہ بہٕ کیازِ درٛایس تٔمِس سۭتۍ ژٔلِتھ۔ مےٚ ٲس أمِس سۭتۍ 5 ؤرۍ رِلیشن، میانٮ۪ن گرِکٮ۪ن لٔج 2 ؤری برونٛٹھ پکان، مگر تِمو مون نہٕ مےٚ اتہِ کرُن کِہیٖنۍ۔ وجہ اوس یہِ کہِ یِم ٲسۍ غریٖب تہٕ أسۍ ٲسۍ ہتہِ بایِک، تِمو دوٚپ أسۍ یِم ہٮ۪کن نہٕ اسہِ سۭتۍ برابری کٔرِتھ کِہیٖنۍ۔ پتہٕ کوٚر تِمو جلد بٲزی منٛز مےٚ تٔتھی أکِس رِشتہٕ دار لڑکس سۭتۍ، یہن تاکہِ تٔمِس لڑکس تہِ ٲس نہٕ مےٚ سۭتۍ مرضی کِہیٖنۍ۔ تٔمۍ ووٚن مےٚ 2-3 لٹہِ مےٚ چھِ سۭتۍ، مگر مےٚ تہِ ٲس نہٕ پنُن دِلٕچ مرضی تٔمِس سۭتۍ کِہیٖنۍ۔ وۄنۍ کریٛاو مےٚ گرِکٮ۪و اورٕ یورٕ جبر تہٕ تَوے مانے مےٚ، تہٕ تَوے درٛایس نہٕ أمِس سۭتۍ ژٔلِتھ، مگر أمۍ سٕنٛز مرضی ٲس نہٕ کِہیٖنۍ۔ وٕنہِ چھَس بہٕ کران میٖرپوٗن پُلیٖسس اپیٖل، بیٚیہِ پٹن پُلیٖسس اپیٖل کہِ مےٚ چھِ گرِکۍ سوزان دھمکی، یتٕکۍ تہِ ژٕ أسۍ وٕچھو تَتٕکۍ ژھٕنو ژٕ تہٕ بیٚیہِ یہِ لڑکہٕ مٲرِتھ۔ اسہِ ہسا چھِ وۄنۍ نِکاح تہِ پٔرمٕتۍ، یِم گٔے سٲنۍ نِکاح ڈاکمینٹٕس۔ اسہِ چھِ شرارِ نِکاح تہِ پٔرمٕتۍ، اتھ پٮ۪ٹھ تھٲو مےٚ 1 لچھ رۄپیہِ مہرٕ، 3 لچھن تھوٚو مےٚ جاداد۔ تَوے چھَس بہٕ کران وۄنۍ یِمن دُشمنی پُلیٖس تھانن اپیٖل کہِ اَسہِ روٗزِو سا ذِمہٕ وار، بیٚیہِ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن، تِم میٲنۍ گرِکۍ چھِ یِمن زبردست آیہِ ستاوان، تِمن مہ سا کٔرِو تُہۍ یہِ کِہیٖنۍ کہِ بہٕ چھَس درٛامُت پَنٕنہِ مرضی پٮ۪ٹھ، نہ کہِ أمۍ سٕنٛدِ مرضی پٮ۪ٹھ، تِم ترٲیوُکھ سا یَلہٕ۔ یِہوے اپیٖل چھَس بہٕ کران أمِس پُلیٖس سٹیشنس، دُشمنی پُلیٖس سٹیشنس۔ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ یہِ لٔڑکی وَنان پنٛنِس مٲلِس ماجہِ۔ دوستو، تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن کوٚمٮ۪نٛٹ بۄکسَس منٛز ؤنۍزیو ضٔروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر۔ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز۔ توٚتَس تام دِیِو اِجازت۔ اللہ حافِظ۔